واپس جواب مولا علی علیہ السلامس۔ عرض کارِ منزلہٕ آسان چھُم عراقس، منزلہٕ آسان چھُم خبردارے تنظیمس چھُس خبردار۔ صلوات اللہ۔ بہٕ حض چھُس علمِ تنظیٖمُک اُستاد۔ کیٛاہ وَنان چھُس واپس جواب امیر المومنین۔ بیٚیہِ ما زانَکھ علمِ تنظیٖمَس منٛز کینٛہہ، مگر معموٗلی گٔے لبہاے مُبارکَن مُسکراہٹ امیر المومنین علیہ الصلوۃ والسلامَس۔ چھُ مےٚ نِش ثٲبِت کۭتۍ ثوٲبِت، چھُ مےٚ نِش ثٲبِت کۭتۍ فلکس چھِ کۭتۍ ستارے، یتھ فلکس چھِ کۭتۍ ستارے۔ صلوات۔ بیٚیہِ وَنَے جان کوٚرَے قۄربان۔ چھُ مےٚ نِش ثٲبِت کۭتۍ ثوٲبِت یتھ فلکس چھِ کۭتۍ ستارے۔ یہِ اکھ نِش ژٕ وَنہٕ یوٚتنَس۔ ادٕ فرمایس مالک قدر و قضا مرتضیٰ علی۔ یہِ دعویٰ چھُ چون عینِ جاہلی۔ صلوات۔ ہنا واریاہ وقت چھُم نہٕ اجازت دِوان، دوٚپنَس، اے عراقی روزن والہِ، علمِ تنظیٖمُک اُستاد چھُ میون برادر، بہٕ چھُس تٔمِس داماد تہٕ سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ ژٕ کَتھ چھُکھ وَنان مےٚ بہٕ چھُس علمِ تنظیٖم زانان؟ یہِ چھُ وراثتن توٚرمُت سٲنِس گرس۔ یِمے ہا گٔے پنجتنِ پاک علیہ الصلوۃ والسلام۔ دوٚپمَس، ییٖتِس کالس ییٚتٮ۪تھ قرار کوٚرُتھ، بہٕ اوسُس نہٕ بِہِتھ کینٛہہ۔ بہٕ آس 18,000 عالمن مشکل آسان کٔرِتھ۔ پرٛٮ۪تھ شہرس ووتُس دۄیہِ لٹہِ ضروٗر۔ کٲنٛسہِ اوسُس انگریزی زبٲنۍ منٛز مسٲیِل انگریزی زبٲنہِ منٛز کوٚرمُت آسان۔ کٲنٛسہِ منٛز اوس سنسکرت زبٲنۍ منٛز مشکل، سنسکرت زبٲنۍ منٛزٕے کوٚر۔ یِمے کٔرنس 72 زبٲنۍ اختیار، یِمن منٛز سارنٕے مشکل آسان کٔرۍ۔ باقٕے صلوات۔ بس سٮ۪ٹھاہ نہایت مۄختصر کینٛہہ کرٕ بہٕ تہِ عرض۔ دَپان ییٚمہِ ساتہٕ یہِ، دوٚپنَس، یُتھُے فِکرَن منٛز مہ گژھ کینٛہہ، وسواس مہ گژھِ پٲدٕ۔ بہٕ آس پرٛٮ۪تھ شہرَس دۄیہِ لَٹہِ ضروٗر وٲتِتھ، پرٛٮ۪تھ أکِس سُنٛد مُشکِل کوٚرُم آسان۔ بیٚیہِ اوسُس ژےٚ نِش بنان ڈوٚلُس نہٕ کِہیٖنۍ۔ مگر ییٚمہِ ساتہٕ یہِ کلام بوٗز أمۍ عراقٕکۍ روزن وٲلۍ، یہِ اوس 70,000 یہوٗدٮ۪ن ہُنٛد سردار۔ دَپان ییٚمہِ ساتہٕ یہِ کلام بوٗز جنابِ علی مرتضیٰ علیہ السلام سُنٛد، دوٚپنَس، "اَگہٕ میٛانہِ، مےٚ گٔے نہٕ پٲرزان، مےٚ کَرُن تعلیٖم اسلام، بہٕ چھُس چون غلام۔" مگر عزادارو، ییٚمہِ ساتہٕ ووٚننَس، "بہٕ چھُس چون غلام، بلکہِ چانٮ۪ن اصحابن ہُنٛد غلام چھُس بہٕ۔ مےٚ کٔرٕن تعلیٖم اسلام، بہٕ نہ چھُس نہٕ کُنُے زوٚن کینٛہہ، بہٕ چھُس تِمن زیُٹھ، یِتھ پٲٹھۍ اَسہِ یہِ مٔدیٖن ہوش صٲب چھُ یا باقٕے چھِ، خۄدا تھٲیِن یِمن زِٹھٮ۪ن ہُنٛد سایہِ مشکوٗر اَسہِ۔ یِتھَے پٲٹھۍ چھِ قبیٖلن 70,000 یِہُنٛد قبیٖلُک زیُٹھ۔ بہٕ چھُس تِم ہٮ۪تھ اَنان ایمان خۄدایَس تہٕ خۄداے سٕنٛدِس رسوٗلَس، بیٚیہِ جناب علی مرتضیٰ علیہ السلام۔ اَسہِ دوٚپ آگہٕ سانہِ، وۄنۍ کَروس نا گرٛاوا وَدان وَدان۔ آگہٕ سانہِ ژےٚ پرٛٮ۪تھ شہرَس ووتُکھ دۄیہِ لَٹہِ۔ تَمہِ ساتہٕ کَتہِ پیٚیہِ آرام؟ ییٚتہِ دربلا گٔے مظلوٗمِ کربلا امام حسین۔ خاص کر شبِ عاشوراہس منٛز، ییٚمہِ ساتہٕ جناب حسین علیہ الصلوۃ والسلام گاہے اوس اَکہِ خیمہٕ منٛز نیران، گاہے اوس بیٚیہِ خیمہٕ منٛز نیران۔ تَمہِ ساتہٕ کیٛازِ آگہٕ مےٚ آکھنہٕ، ییٚمہِ ساتہٕ شُمرن سرِ مُبارک جُدا کوٚر امام حسینس۔ عزادارو، مےٚ عرض، وقت گوٚژھُم آسُن، مرثی ژھٹُن، جانہٕ مرگ کرُن۔ اما ییٚلہِ امام حسین علیہ الصلوۃ والسلامس سرِ مبارک روزِ عاشورہ جُدا کوٚرُن، 18 باین کوٚرنس تمام، انوٲرۍ وٲژ امام حسین علیہ السلامس پٮ۪ٹھ۔ تمام عمر ابن سعد سٕنٛدِ پٮ۪ٹھ حُکم یِوان، ایو شُمر، جل مارُن امام، نمازِ گژھِ ژیر۔ امام کرُن جل شہید۔ دپان امام حسین علیہ الصلوۃ والسلام اوس امہِ ساتہٕ علی اکبرٕنۍ مرگن ڈوکرومُت، مہراز قاسمٕنۍ غمن ڈوکرومُت، عباسٕنۍ مرگن کمر پھُٹرومُت۔ شُمر آو سیٖنے نازنیٖنس پٮ۪ٹھ سپدُس سوار۔ اما ییٚمہِ ساتہٕ دوٚپنس، دِکھنا اکھ تریشہِ داما، مگر تٔمِس ٲس نہٕ تریش ضوٚرتھ، مگر حجتِ خدا گواہ تھووُن۔ پگاہ ما کرِ مےٚ شُمٕے ملوُن، پگاہ روزِ محشر دعوا۔ کیٛاہ امام حسینن منٛگے یا تریش؟ دوٚپنس، اگر رسوٗلِ خدا تہِ یور نبی یی، بہٕ دِمے نہٕ آب۔ بٔہمہِ ضربہٕ کوٚرنس سرِ مبارک جُدا۔ اما یہِ سر تُلُن تھووُن اتھ پننِس حلمس منٛز۔ کیٛازِ؟ تھپہٕ تھار پیٚیس۔ کیٛازِ پیٚیس تھپہٕ تھار؟ دوٚپُن، پانو، یہِ کۄس پوٚتُر موجا آلوا دِوان؟ شاید ٲس سۄرگہٕ منٛز درٛامٕژ حضرت زہرا سلام اللہ علیہا۔ سۄ ٲس پوٚترو پوٚترو کران أمِس شُمرس پتہٕ پتہٕ لاران۔ عزادارانِ سید شہدا، یہِ شُمرن تُل یہِ سرِ نازنیٖن، تھووُن تشتِ طلاہس پٮ۪ٹھ، کیٛازِ یِم ٲسۍ مالِ غنیمت وول۔ بہرحال، وۄنۍ پیوٚو عرض گۄڈٕ مرثی چھِ سٮ۪ٹھاہ طویٖل، کیٛازِ وقت گوٚو ژیر۔ جناب حسین سُنٛد سرِ نازنیٖن تُلُن، واتنووُن عمر ابن سعدس برونٛٹھ کُن۔ بس یَس وزن ییٖزیو، بس یہِ چھُ قیامتٕکۍ جملہٕ۔ امام حسین سُنٛد سرِ نازنیٖن، یہِ دٮ۪دِ فاطمہ زہرا سُنٛد شیٖر خۄردٕ اوس، سُے امام حسین سُنٛد سر تشتہِ پٮ۪ٹھ تھاوُن سعدس برونٛٹھ کنہِ۔ سعدن اوٚن بُلٲوِتھ شُمر، دوٚپنس، اے ظٲلما، ہے ژےٚ ما آے آرا کُنہِ وِزِ؟ دوٚپنس، آ، ترٛیٚیہِ لٹہِ آم آر۔ دوٚپنس، کمہِ وقتہٕ آے آر؟ دوٚپنس، ییٚمہِ وِزِ بہٕ امام حسینس کھوٚتُس بدنہِ نازنیٖنس پٮ۪ٹھ، مےٚ وُچھ رسوٗلِ خۄدا ودان بودرو بودرو۔ ہے ظٲلما، پتہٕ کیٛاہ کوٚر؟ دوٚپُس، مےٚ آو ہیبت، بہٕ ووٚتھُس بۄن۔ دوٚپنس، دوٚیمہِ لٹہِ کھوٚتُس، فرمانِ یزید چھُم حسین مارُن، کیٛازِ حسین اَسہِ ما چھُ نٮ۪ماز پرٕنۍ؟ دپان کھوٚتُس بیٚیہِ سیٖنس پٮ۪ٹھ، اَتہِ وُچھُم علی مرتضیٰ ودان پوٚترو پوٚترو۔ پتہٕ ووٚن زُو یِمن أچھن، یِم امام حسینس ودان۔ دپان اَمہِ پتہٕ، دپان تَمہِ پتہٕ کیٛاہ کوٚرُتھ؟ دوٚپنس، ظٲلمہٕ، مےٚ ہسا کھوٚتُس ترٛیٚیِمہِ لٹہِ، مےٚ دوٚپ، یتھ بنہِ ووتُتھ امام مارن بہٕ، کیٛازِ نمازِ گوٚو ژیر۔ اتہِ وُچھُم حضرت زہرا ودان پوٚترو پوٚترو۔ فقیٖر مےٚ دِکھ نا کھکھ پھٔلۍ نا امام حسین پتہٕ، کیٛازِ جناب زہرا آسہِ یتھ دٲرِس منٛز خاک مٔتھِتھ۔ کیٛاہ ووٚنُن سعدس کُن؟ دوٚپنس، ژےٚ ما وُچھُتھ امام کیٛاہ ونان؟ امامت دوٚپنس، آ، مےٚ نِیاو دہنے مبارک، مےٚ نِیاو دہن امام حسین دہنس کُن، مےٚ وُچھ کیٛاہ تام امام ونان۔ مگر امام حسین علیہ السلام اوس ونان، رضینا بقضاء اللہ۔ پروردگارا، ژٕ گوٚکھ مےٚ رٲضۍ، اگر مےٚ 1000 جوان آسہِ ہے، چانہِ وتہِ منٛز کران قربان۔ مگر عزادارو، مےٚ کیٛاہ وُچھُم؟ شُمر ونان أمِس ظٲلِم، مےٚ کیٛاہ وُچھ امام حسین کران؟ بہٕ ہسا ڈیکس ژھنڈان۔ بیٚیہِ وُچھمس پرٛتھ رگہِ نِش العطش، العطش گژھان صدا۔ امام حسین نہِ رگو منٛز گژھان، بیٚیہِ وَنَے زٕ وَنَے یِمَن أچھمَن۔ بیٚیہِ وُچھمس پرٛتھ رگہِ نِش العطش، العطش گژھان۔ سانس۔ محترم والیو، ووٚنمو حض یِمن أچھن شیرِ خۄداے سُنٛد نوٗریان امام حسین کیٛاہ وُچھُن ونان؟ بیٚیہِ وُچھ مس پرٛٮ۪تھ رگہِ نِش العطش، العطش گژھان صدف۔ اما مےٚ کیٛاہ وُچھ مظلوٗمِ کربلا کورِ مالیو کران؟ امام حسین، بیٚیہِ وَنَے زٕ وَنہٕ یِمن أچھن۔ بیٚیہِ وُچھ مس پرٛٮ۪تھ رگہِ نِش العطش، العطش گژھان۔ حضرت مالیو، امام حسین کیٛاہ اوس ونان؟ شمر لعین ونان سعدس، مےٚ ہسا وُچھ امام سٕنٛدِ پرٛٮ۪تھ رگو منٛز العطش، العطش گژھان عالم۔ اوس لوٚت لوٚت وعدہ۔ پُلسہٕ ما ونان مےٚ سۭتۍ لٮ۪ل کران۔ زینبا تہٕ کلثوما۔ اوس لوٚت لوٚت ودان زینبا تہٕ کلثوما۔ بیٚیہِ کیٛاہ اوس مظلوٗمِ کربلا کران بیٚیہِ؟ اوس لوٚت لوٚت ودان زینبا تہٕ کلثوما۔ مےٚ وُچھ لوٚت لوٚت ودان زِ آ زینبا، وا کلثوما۔ امام حسین علیہ السلام اوس پھِرۍ پھِرۍ وُچھان شاہ سُنٛد جانِ ترازی اوٚڑ بند ونو مےٚ کران خیمن کُن دِوان نظرے۔ خیمن کُن دِوان خیمن کُن نظر دِوان مولا حسین علیہ السلام، دپان بیٚیہِ اوٚنُن نادِس برونٛٹھ کُن۔ دوٚپنَس، ہے، بوٚڑ انعام ہا دِمَے بہٕ۔ مےٚ وَن تا کِتھ پٲٹھۍ مورتھَن امام حسین؟ ییٚتہِ چھا کانٛہہ کُفرٕ پوٚتُر مولا یُس پننہِ جایہِ روزِ استدلال کران وَنو؟ مےٚ وَن ظٲلمو، اَدٕ پرُژھ سعدن شُمرس کِتھ پٲٹھۍ کوٚر۔ آ پوترٕ مول چھُکھ نا ظٲلمو، اَدٕ پرُژھ سعدن شُمرس کِتھ پٲٹھۍ کوٚر۔ پٲٹھۍ حضرت زہرا رنجنوتھن ظٲلمو۔ ہے، ییٚتہِ کۭتیٛاہ کورِ مٲلۍ چھِ؟ أکِس أکِس کر بیان کران وَنو۔ اَدٕ پرُژھ سعدن شُمرس کِتھ آز پوترٕ مول چھُکھ نا ظٲلمو، اَدٕ پرُژھ سعدن شُمرس کِتھ یا حسین، یا حسین۔ کِتھ پٲٹھۍ جناب زہرا رنجنوتھن شُمرو، اَدٕ پرُژھ سعدن شُمرس کِتھ عزادارو، حال زانہِ امام حسینُن خدا۔ مےٚ وَن ظٲلمہٕ، بہٕ دِمے انعام۔ کِتھا پٲٹھۍ مورتھن مظلومِ کربلا؟ آے کِتھ پٲٹھۍ علی مرتضیٰ رنجنووتن ظٲلمو؟ ادٕ پرُژھ سعدن شمرس زِ کِتھ پٲٹھۍ گوٚو۔ میون زُو لٔگۍ سارے، بِہِو پتھر ژٕ۔ رس رس کَو ودنا۔ حضرت زہرا سٕنٛدِس پوترٕ تخس دِمو تسلی۔ مےٚ وَن ظٲلِم کِتھ پٲٹھۍ مورتھن مظلومِ کربلا۔ ہا پوترٕ مول چھُکھ نا ظٲلمو، کیٛازِ چھَس دانہٕ ہٕنٛدِ بارٕ بلایا دُنیاہس ظٲلمو، کیٛازِ چھَس دانہٕ ہٕنٛدِ بارٕ؟ مٔنٛزۍ ما مرنہٕ ترٛیش مٔنٛزۍ۔ کیٛازِ مرنہٕ ترٛیش مٔنٛزۍ؟ أمۍ مظلوٗمن ما مٔنٛجی ژےٚ مرنہٕ ترٛیش؟ ییٚتہِ چھِ آمٕتۍ سمکھنہِ حضرت زہراس، یِم تُلان نرِ۔ مےٚ ووٚن امام حسین نبن یَلہٕ کران، چھُ کیٛازِ أچھ پھِرِ پھِرِ وٕچھان سِرے وان؟ امام حسین۔ أچھ پھِرِ کیٛازِ وٕچھان؟ امام حسین سارِ نازنیٖن۔ تَلہٕ حظ حٲج صٲب، ژٕ وَنٕے پنٛنہِ روزِ اِستاد۔ دوٚپنَس، ظٲلمو، مٔرِتھ رسوٗلِ خۄدا رنٛجنووُم ظٲلمو۔ ما حظ۔ یا حسین۔ زُو یِمن چشمن۔ أسۍ چھِ آمٕتۍ سمکھن جناب زہرا۔ ہا ظٲلمو ما یا حسین۔ ییٚلہِ مےٚ شمشیر تھوو امام حسینَے حلقے نازنینس پٮ۪ٹھ، امام حسینن کیٛاہ کوٚرُن؟ دوٚپنس، ظٲلمو، مٔرِتھ حضرت زہرا رنجنووُم ظٲلمو۔ کیٛاہ کوٚر امام حسینن؟ تَمہِ ساتہٕ ظٲلمو تَمہِ ساتہٕ۔ یا حسین۔ اما ظٲلمہٕ، ییٚلہِ مےٚ پنٕنۍ تٔمِس اما ظٲلمہٕ، امہِ مرگہٕ لدن کیٛاہ کوٚر تٔمۍ ساتہٕ؟ تٔمۍ ساتہٕ مگر حال کیٛاہ اوس؟ أمِس مرگہٕ لدس امام حسین سُنٛد۔ تَمہِ ساتہٕ مےٚ دوٚپ، "یَتھ ترٛیشہِ دَما دِتہٕ۔" مگر تٔمِس مرگہٕ لدس کیٛاہ اوس؟ تَس مرگہٕ لدس اوس شاہ تَس پوترٕ مٲلِس اوس شاہ۔ پوترٕ مالیو تس بس، بس، بِہِو نا پتھر، بس، ترٛےٚ دۄہ جملہٕ کر بہٕ عرض۔ اما امام عالی مقامس کیٛاہ اوس؟ پٮ۪ٹھ حنجرس اتھٕ تھووُن، بیٚیہِ دٮ۪دن کُن ہوونہٕ اشارے۔ اما ییٚمہِ امام حسین شہید کوٚر، آہ مرگو پٮ۪ٹھ حنجرس اتھٕ تھووُن، بیٚیہِ آسس بیٚنہِ کورِ وٕچھان، خٲمہٕ پردٕ تُلۍ تُلۍ پان ماران ہٮ۪تھ اَڈٕ کَلہِ۔ تُہۍ ٲسِو زانان وۄنۍ فردوس صٲبَس تھٲیِن سلامت، امام حسینٕنۍ خانہٕ موج کوٗر۔ ییٚمہِ ساتہٕ امام حسین چھُ شہیٖد آو کرنہٕ، سر آو نیزس بُلند کرنہٕ، کربلا پٮ۪ٹھٕ کوفہٕ، کوفہٕ پٮ۪ٹھٕ واتنووُکھ یہِ سرِ حسین علیہ الصلوۃ، أمِس وقتس منٛز گٔے أمِس پانٛژھ مقبر۔ پانٛژن مقبرن منٛز سوٗزُکھ امام حسین علیہ السلام، یتھ منٛز سب سے بوٚڑ مقبر یُس زن کھوٗر سُنٛد تنوٗر اوس۔ عزادارانِ سید شہداء یِم قٲفلہٕ واتنووُکھ کوفہٕ پٮ۪ٹھٕ شام۔ شام کِس ابن زیاد دربار تہِ پیوٚو جناب زینبس وٕچھُن۔ پامہٕ پامہٕ تہِ پیٚیَس بوزنہِ۔ عزادارانِ سید، خۄدا مہ واتنٲوِنو کُنہِ غمس، پس غمِ حسین علیہ السلام۔ دپان حض، بانٛدٕ رٲچھ، ییٚمہِ ساتہٕ بانٛدس منٛز جناب حسین سٕنٛدِ مظلوٗم قٲفلہٕ ژاو۔ اکھ وقتا گوٚو، صدا وٕچھُکھ نہٕ بوزٲنۍ کِہیٖنۍ۔ دپان اتہِ اوس بانٛدٕ روچھ گِرو تھٲوِتھ اتھ بٲنہِ وانس، أمِس اوس ناو ہلال۔ دپان ہلالن نِیہِ خبر یزدس، دوٚپنس، یزدو، یِمن باندن منٛز چھِ اکھ 30 ؤرِش کورِ ہنا۔ ہے، سۄ چھِ بابس آسان ژھانٛڈان، سۄ چھِ آسان باین ژھانٛڈان، سۄ ژھانٛڈان چچہِ بابس۔ دپان حض، ییٚمہِ ساتہٕ آو بیٚکہِ دۄہ تہِ لوٚگ گُزار أمِس اَبٲیی، پرہاو واریاہ وقت چھُم نہٕ اجازت دِوان۔ عزادارانِ سید شہداء، تانۍ آو یہِ ہلال أمِس حضرت سکینس برونٛٹھ کُن، کیٛازِ أمِس اوس ورم کھوٚتمُت اَتھن تہِ، أمِس اوس ورم کھوٚتمُت کھۄرن تہِ۔ یہِ ہلال آو أمِس برونٛٹھ کُن، دوٚپنَس، گوٚبری، تُہۍ کَتہِ پٮ۪ٹھ آو؟ گوٚبری، ژٕ کَتہِ پٮ۪ٹھ آے؟ چون قٲفلہٕ کَتہِ پٮ۪ٹھ آو؟ ہے، دوٚپنَس، ہلالا، ژےٚ چھے نا خبر، أسۍ آے مدیٖنہٕ پٮ۪ٹھ۔ اَسہِ ہا کوٚر کربلا منٛز سوال میٲنِس بابس امام حسینس۔ سُہ آو بے رحم پٲٹھۍ شہیٖد کرنہٕ۔ اَسہِ بہٕ چھَس تٔمۍ سٕنٛزٕے کوٗر جناب سکینہ علیہ الصلوۃ والسلام۔ دپان عزادارانِ سید شہداء، ہلالن کوتاہ اوس رحم دلی، یہِ امام حسینٕنۍ خانہٕ موٚت کھۄرِ منٛز۔ کیٛاہ حظ کوٚرنَس کورِ مالہِ؟ بس ترٛےٚ یا ژور جملہٕ کرٕ بہٕ ہدیہِ جناب سکیٖنس، نتہٕ ترٛاوٕ ہا ہُتھی مجلس۔ ادٕ ہلال خۄش ہیٚیَس دِلاس دِیَس۔ ہے کورِ مالہِ، یہِ چھُ وقتس قیامتُک جملہٕ۔ ادٕ ہلال خۄش ہیٚیَس دِلاس دِیَس۔ تَلہٕ حظ تُلِو نظر کران، وَنو یہِ گردِ غُبارے، پانے وۄتھرٮ۪س گردِ خدا تھٲیِن ذٲکرس، أمِس فردوس صٲبس سلامت، أمی کوٚر مےٚ یاد۔ کیٛاہ کوٚر ہلالن؟ ادٕ ہلال خۄش ہیٚیَس دِلاس دِیَس، پانے وۄتھرٮ۪س گردِ غُبار۔ درد برنس گرد چھُس وۄتھراوان، چشمے مبارکن چھُس اوٚش وۄتھراوان۔ تَلہٕ فردوس پنجر اُستاد۔ دوٚپنس جوان زن، ادٕ ہلال خۄش ہیٚیَس دِلاس دِیَس، پانے وۄتھرٮ۪س گردِ گرد وۄتھرنس، مگر قیامت جملہٕ ووٚنمُت أمۍ مُنشی صٲب علیہ الرحمن، أمِس ہلال پرٛژھان، رٔٹٕن کھۄنہِ منٛز جناب سکینہ۔ چھا کانٛہہ کورِ مولا یُس پننہِ جایہِ روزِ حضرت سکینہ ناو استاد؟ دوٚپنس، کوٗریٲے، للہ وَن تم کوٗر کٔژ چھکھ؟ کوٗریٲے، للہ وَن تم کوٗر۔ بابہٕ نامدارے، وٲتی کو۔ عزادارانِ سید الشہداء ودان ودان ونان، امام حسین خانہٕ بوش کوٗر أمِس ہلالس، دوٚپنس، خبر چھے نا ہلالو، مرگن جلا کر ہلالو، شاہ حسینن، بہٕ چھَس ییٚتہِ۔ بیمارے بٲدیان منٛز چھُ۔ چھَس بہٕ یتیٖم شاہ حسین بٲدیان، چھُم بیمارے، چھَس بہٕ یتیٖم بٲدیان منٛز چھُم بیمار، چھَس بہٕ یتیٖم شاہ حسین بٲدیان، چھَس بہٕ یتیٖم شاہ حسین، چھَس بہٕ یتیٖم شاہ حسین، چھَس بہٕ یتیٖم شاہ حسین۔ آ مرگو، چھَس بہٕ یتیٖم شاہ حسین۔ بٲدیان منٛز چھُم بیمار، چھَس بہٕ۔ تٔمِس ہلالو تقدیٖرس لیوٚکھمُت چھا بٲدیان سون مگر۔ تقدیٖرس لیوٚکھمُت چھا۔